چلتے چلتے بات کفایت کے ساتھ دیکھنے والوں کو میرا پیار بھرا سلام۔ دوستو، آج ہم بات کریں گے ایک ایسے شخص سے جنہوں نے وادی کشمیر کا نام جو ہے ضلع سے باہر بھی نیشنل لیول پر جو ہے بہت روشن کیا ہے۔ جی ہاں، آج کل کے ماڈرن زمانے میں جب لوگ پڑھائی کرنے کے بعد گورنمنٹ جاب، پرائیویٹ جاب یا ایسے بزنس کی طرف جاتے ہیں جہاں پر لوگ جو ہیں عام آتے ہیں، جس میں کیفے ہو، ڈپارٹمنٹل سٹورز ہوں یا باقی بزنس ہو، لیکن میرے ساتھ آج موجود ہیں ایک ایسے شخص جن کا تعلق ٹنگمرگ بارہمولہ سے ہے۔ جی ہاں، میں بات کر رہا ہوں گوہر علی لون کی، جنہوں نے انٹیگریٹڈ فارمنگ میں نیشنل ایوارڈ حاصل کیا ہے۔ حال ہی میں انہیں نیو دہلی میں ایوارڈ سے نوازا گیا۔ آئیے بات کرتے ہیں نیشنل ایوارڈ ونر گوہر علی لون سے۔ خیر مقدم ہے آپ کا گوہر بھائی۔ شکریہ سر۔ آ جائیں آپ۔ شکریہ۔ تھوڑا سا انٹروڈکشن دیں ہمیں اپنے بارے میں، آپ کہاں سے ہیں اور آپ نے کب سے یہ انٹیگریٹڈ فارمنگ جو ہے شروع کی؟ پہلے میں کہنا چاہتا ہوں السلام علیکم۔ میرا نام ہے گوہر علی لون، میں ٹنگمرگ کھنچی پورہ کا رہنے والا ہوں، ڈسٹرکٹ بارہمولہ کا۔ جی۔ سب سے پہلے میں کہنا چاہتا ہوں، جو مجھے ایوارڈ ملا تھا، نیشنل ایوارڈ ملا تھا، یہ کس پر ملا تھا مجھے؟ 2007 سے میں نے انٹیگریٹڈ فارمنگ سٹارٹ کی۔ جی۔ اس میں میں نے کیا تھا، ایک تو مشروم، جی، پولٹری، جی، شیپ فارم، جی، یا ریڈی میڈ کمپوسٹ میں بیچتا ہوں۔ اور نیا کنسپٹ میرے ذہن میں آیا تھا ورٹیکل فارمنگ۔ جی۔ ورٹیکل فارمنگ جو میں نے کم سے کم 3-4 سال سے میں نے کیا تھا ورٹیکل فارمنگ۔ جی۔ اس میں ہمارے کشمیر میں دن بہ دن زمین کا دائرہ کم ہو جاتا ہے۔ جی۔ میں نے اپنے دماغ سے سوچا تھا کیوں نہ میں اس کو ایک الٹرنیٹ نکالوں گا۔ جی۔ تو اگر ہم باہر دیکھیں گے، وہاں پر کم سے کم ہیکٹیئر، 5 ہیکٹیئر، 10 ہیکٹیئر، 20 ہیکٹیئر یا ایکڑ ہوتے ہیں۔ ہمارے کشمیر میں زمین کا دائرہ بہت ہی کم ہے۔ جی۔ ہمارے پاس خالی کنال، جس کو ہم کنال میں بولتے ہیں، 5 کنال یا 2 کنال، what ever, یا 15 کنال۔ جی۔ ہماری کشمیر میں بہت ہی زمین کا دائرہ کم ہے۔ میں نے سوچا اس کو میں کوئی الٹرنیٹ نکالوں گا۔ جی۔ اس کے لیے میں نے کیا تھا ورٹیکل فارمنگ۔ جی۔ ورٹیکل فارمنگ ہم دیکھیں گے، ورٹیکل فارمنگ ہوتا کیا ہے۔ جی۔ عام طور ہمارے کشمیر میں ہوتا ہے، جس کو ہم بولتے ہیں سلیب۔ جی۔ سلیب پر میں نے مٹی لگائی، اس پر میں نے اچھی سے یہ سبزی نکالی۔ جی۔ یا میرے سلیب پر اس سمے ایک تو ناشپاتی کا ایک پودا بھی میں نے گرو کیا تھا، جی، یا والنٹ کا پودا بھی میں نے یہ کیا، گرو کیا، وہ آج فروٹ بھی دیتا ہے۔ یا پلاسٹک ٹرےز میں نے لائی تھی، جو پٹری ہوتی ہے ہماری کشمیر میں، ہاں، لانز ہوتے ہیں۔ یا پارکہِ برونٛہہ کَنہِ أسۍ، سر، تۄہہِ پارکہِ برونٛہہ کَنہِ چھِ اَسہِ پٹٕر آسان یا بیٚیہِ کینٛہہ چھِ آسان، یُس ویسٹ چھُ اَسہِ آسان، یا اَسہِ چھُ آسان سُہ یہِ یَتھ أسۍ دیوار چھِ وَنان، دیوار جو ہمارا ہوتا ہے، اَتھ چھُ آسان تھوڑا اَسہِ سُہ آسان تَتہِ نَسَن سٹرِپ، سُہ چھُ ویسٹ اَسہِ آسان۔ مےٚ کوٚر تٔتھۍ منٛز، چاہے مےٚ پلاسٹک ٹرے اَنہِ یا تَتھ کوٚر مےٚ یورٕ سپورٹ کوٚر، یا پلاسٹک بیگ، یا اَسہِ چھِ آسان تِم بوتلہٕ چھِ، یُس اَسہِ ویسٹ چھُ اَسہِ آسان، تِمَن منٛز بوٚر مےٚ اَصٕل پٲٹھۍ کمپوسٹ بوٚر مےٚ، بیٚیہِ میٚژ بٔر مےٚ، تَتھ منٛز لگٲو مےٚ سبزی، تَتھ منٛز آو مےٚ واریاہ اَصٕل۔ یُس تہِ چاہے سون ڈایریکشن ایگریکلچر ڈپارٹمنٹ یا سون یونیورسٹی یا KVK، یہِ تِمو وٕچھ، تِمو اپنوو یہِ باقین منٛز تہِ، تِمو کوٚر یہِ فیٖلڈَس منٛز تہِ اپنوو یہِ۔ تَتھ منٛز آو مےٚ واریاہ واریاہ اَصٕل اٮ۪پرِشیٹ دیُت مےٚ تَتھ منٛز، چاہے یونیورسٹی چھِ یا سون ڈپارٹمنٹ ایگریکلچر یا سٲنۍ KVK، فی ضلعن منٛز چھِ KVK۔ یہِ تِمو مےٚ نِش یہِ کنسپٹ وٕچھ، تِمو اپنوو باقین تہِ، کیازِ عام طور چھِ أسۍ وَنان، ہے، أسۍ کَرو زٔمیٖندٲری، اَسہِ نِش چھُنہٕ زٔمیٖن کِہیٖنۍ۔ تِمو اپنوو یہِ فیٖلڈَس منٛز تہِ۔ تہٕ گوہر صٲب، یَتھ جایہِ رُکاوو بہٕ تۄہہِ۔ 2002 منٛز کوٚروٕ تۄہہِ شروٗعات انٹیگریٹڈ فارمنگ ہٕنٛز۔ سوری سر، 2007 منٛز کٔر مےٚ انٹیگریٹڈ فارمنگ۔ اَتھ منٛز کٔر مےٚ گۄڈٕنیتھٕے سکاسٹ، یُس سون زرعی یونیورسٹی یَتھ سکاسٹ کشمیر چھِ وَنان، تَتہِ کٔر مےٚ مشروٗمَس پٮ۪ٹھ ٹریننگ۔ پَتہٕ چھُ اِنسانَس میلان اَکھ اَپرچُنِٹی، ییٚتہِ کُنہِ تہِ فیٖلڈَس منٛز چھُ آسان، پَتہٕ چھُ اَپرچُنِٹی چھِ ضروٗری۔ کُنہِ تہِ فیٖلڈَس منٛز وَسو أسۍ، اَپرچُنِٹی چھِ ضروٗری۔ مےٚ کٔر سٹاٹَس، کٔر مےٚ 2007 منٛز کٔر مےٚ مشروٗمَس پٮ۪ٹھ ٹریننگ، کھُلوو مےٚ اَکھ مشروٗم یوٗنِٹ، تَتھ منٛز کوٚر مےٚ ڈپارٹمنٹ ایگریکلچرَن معاونت، تِم ٲسۍ تِم ٹرے دِوان اَسہِ سبسڈی پٮ۪ٹھ۔ پلاسٹک ٹرےز؟ نہ نہ، سوری سر، تِم ٲسۍ دِوان سُہ لٔکرِ ہٕنٛز ٹرے اَسہِ تہِ۔ تہٕ تِمو دِژ مےٚ 23 ٹرے سر۔ یہِ چھُ اَکھ سُہ روٗدمُت ریکارڈ کشمیٖرَس منٛز، 23 ٹرے، مےٚ بَنوو پَنُن 100 ٹرے۔ بَناوان بَناوان گوس بہٕ، مےٚ نِش چھُ وٕنکیٚس 500 پٮ۪ٹھ 600 ٹرے۔ اَپرچُنِٹی کیٛاہ چھِ مِلان؟ بہٕ چھُس وٕنکیٚس ریڈی میڈ کمپوسٹ تہِ سپلاے ڈپارٹمنٹَس کران۔ ایگریکلچر ڈپارٹمنٹ۔ آ، تِمن چھِ کٕنان، یِم تہِ نٔے گروور چھِ ییٚتہِ بَنان اَسہِ۔ اَتھ چھُ مین چھُ اَتھ آسان کمپوسٹ بَناوُن۔ کمپوسٹَس منٛز چھُ، یہِ چھُ تھوڑا ٹف پَہن آسان۔ بہٕ چھُس وٕنکیٚس ریڈی میڈ، یہِ چھُ اَپرچُنِٹی اِنسان۔ ریڈی میڈ کمپوسٹ، یِم نٔے گروور چھِ اَسہِ ییٚتہِ یِوان، تِمن چھُس بہٕ ریڈی میڈ کمپوسٹ۔ تُہۍ ؤنِو مےٚ گوہر صٲب، لُکھ چھِ وَنان کہِ ایگریکلچرس منٛز یِنہٕ خٲطرٕ یا انٹیگریٹڈ فارمنگس منٛز یِنہٕ خٲطرٕ، اگر ہسا نوجوان سون چھُ یُس وٕنکیٚنس دربدر چھُ پھیران جابہٕ خٲطرٕ، پہلے گورنمنٹ جاب کے لیے یا وۄنۍ چھُ پرائیویٹ جاب، یا اگر تٔمِس بزنس چھُ سٹارٹ کرُن، تتھ خٲطرٕ گژھن تٔمِس 10-20 لچھ رۄپیہِ آسٕنۍ۔ مگر تۄہہِ کوٚروٕ یہِ انٹیگریٹڈ فارمنگ سٹارٹ، اتھ خٲطرٕ چھُ ضروٗری کہِ لینڈ گژھِ آسٕنۍ، زٔمیٖن گژھِ آسٕنۍ 5-10 کنال؟ آ، کفایت صٲب، یُس تۄہہِ سوال کوٚروٕ، واریاہ اصل سوال کوٚروٕ تۄہہِ۔ گۄڈٕنیتھٕے چھُ اَسہِ یُس تہِ نوجوان چھُ یِوان، بہٕ وَنہٕ نوجوانٕے یٲژ کَتھ، اَسہِ چھِ وٕنکیٚنَس برونٛہہ پَکان سانہِ بیٚنہِ، جی۔ یِم اَسہِ پٔرِتھ لیکھِتھ منٛز وٕنکیٚس، بِلکُل۔ کورِ تہِ وٕنکیٚس چھِنہٕ پَتھ کِہیٖنۍ، وٕنکیٚس چھِ برابر سیم ٹُو سیم۔ ٹھیٖک۔ یوٗتاہ فیٖلڈَس منٛز چھُ وٕنکیٚس لٔڑکہٕ اَکھ، تیوٗتاہ چھِ کوٗر تہِ برابر۔ عام چھِ وَنان، ہے، کنال واد زٔمیٖن یا کینٛہہ، سُہ چھِنہٕ۔ یہِ چھُ گۄڈٕنِچ کشمیٖرَس منٛز خٲلی یوٗتاہ بہٕ وٕنکیٚس ایٚکٹِوِٹی چھُس کران، مےٚ نِش چھُ خٲلی 1 کنال تہٕ 3 مرلہٕ لینڈ۔ زٔمیٖن یَتھ منٛز تۄہہِ سٹارٹ کوٚروٕ۔ یَتھ منٛز مےٚ سٹارٹ کوٚر، یُس مےٚ پَنُن فارم ہاوُس چھُ، ییٚتہِ أسۍ چھِ بَسان تہِ وٕنکیٚنَس منٛز، خٲلی چھُ اَسہِ نِش 1 کنال 3 مرلہٕ۔ ٹھیٖک۔ اَتھ منٛز چھِ أسۍ مشروٗم کلٹِویشن، پولٹری چھُ، شیٖپ چھُ، یُس یہِ ؤرٹِکل فارمنگ، اَتھ منٛز چھِ ؤرٹِکل فارمنگ۔ تَتھ 1 کنالَس منٛز کٔژ ٹرٛے چھُو تۄہہِ مشروٗم چہِ؟ اَسہِ چھِ مشروٗم چہِ وٕنکیٚس 500 ٹرٛے چھِ أسۍ، پلس چھِ أسۍ ریڈی میڈ کمپوسٹ کم سے کم 2000-3000 بیگ ؤریَس منٛز۔ پولٹری چھِ اَسہِ 2000 بٲڈٕس۔ اینڈ شیٖپ؟ شیٖپ چھُ لگ بگ اَسہِ 100 قریٖب آسان۔ گوٚو کہِ اَتھ خٲطرٕ چھُنہٕ ضوٚرَتھ کینٛہہ کہِ تۄہہِ گژھنو 5 کنال، 10 کنال نہ، نہ، یہِ چھُنہٕ کینٛہہ۔ أسۍ ہٮ۪کو کم کٲشِر، یہِ چھُنہٕ ضروٗری اگر 10 کنال، 20 کنال آسن تہٕ پَتہٕ آسہِ سُہ بیکار، تہٕ چھُنہٕ کینٛہہ۔ عام طور چھِ سٲنِس کشمیٖرَس منٛز اَسہِ چھُ مکان آسان، میٛانہِ حِسابہٕ کم سے کم چھِ پارکٕے آسان 2-3 کنال۔ بِلکُل۔ سُہ چھُ ویسٹ آسان، بِلکُل۔ میٛانہِ حِسابہٕ ویسٹ، یُس تہِ مےٚ ؤرٹِکل فارمنگ وٕچھ۔ گوہر صٲب، تُہۍ چھِو ٹوٗرِسٹ پلیس پٮ۪ٹھ، سر۔ ٹنٛگمرگ، گُلمرگ چھِ تَپٲری ایریا، تَتھ جایہِ ہیٚکِو تُہۍ ڈِپارٹمٮ۪نٛٹل سٹور ترٛٲوِتھ یا باقٕے کینٛہہ تیُتھ بِزنِس سٹارٹ کٔرِتھ یَتھ منٛز واریاہ زیادٕ ناو چھُ بَنان۔ تُہۍ کِتھ پٲٹھۍ ہو ایگریکلچرَس کُن؟ تۄہہِ کِتھ پٲٹھۍ اوسوٕ؟ کیٛاہ یہِ خاندٲنی پیشہٕ اوسا یا تۄہہِ اوسوٕ گۄڈٕنیتھٕے بَچپَن پٮ۪ٹھ اَتھ کُن؟ ایٚکچُلی اوس مےٚ بَچپَن پٮ۪ٹھ، بیٚیہِ یُس تۄہہِ سوال کوٚروٕ، تُہۍ چھِو ٹوٗرِسٹ سپیسَس پٮ۪ٹھ بَسان، اَصٕل پٲٹھۍ ٹنٛگمرگہِ بۄن چھِ أسۍ 4 کِلوٗمیٖٹر بَسان، یُس اَسہِ گُلمرگ روڈ، أتی چھُ اَسہِ قریٖب بَسان۔ اگر أسۍ وٕچھو، بِزنِس چھِ واریاہ بِزنِس، بِزنِسَن منٛز چھِنہٕ کٔمی کینٛہہ، واریاہ، چاہے شاپ چھُ یا اور کوئی یا نوکری چھِ، نوکری تہِ چھِ، کینٛہہ چھُنہٕ۔ مگر یُس بہٕ ایٚگریکلچرَس کُن آو، اگر اِنسان سُنٛد وجوٗد أسۍ وٕچھو، مین وجوٗد چھُ اِنسان سُنٛد ایٚگریکلچر۔ بِلکُل۔ اَسہِ نِش کۭتیٛاہ تہِ پونٛسہٕ آسَن، اَسہِ آسہِ نہٕ کھٮ۪نہٕ خٲطرٕ کانٛہہ تہِ، یہِ چھُ سورُے بیکار، پونٛسہٕ تہِ چھُ تَمہِ وِزِ بیکار آسان۔ بِلکُل۔ مین اِنسان سُنٛد وجوٗد چھُ ایٚگریکلچر۔ بِلکُل۔ کیٛازِ ایٚگریکلچرَس چھُنہٕ اَسہِ دَگ دیُن کینٛہہ، یہِ چھُ، بہٕ چھُس یوٗتھَس خٲطرٕ، یُس سٲنۍ جنریشن، ایٚگریکلچر چھُ اَسہِ بَڑاوُن۔ اَسہِ چھُنہٕ ہُہ سونٛچُن کینٛہہ۔ سٲنِس کشمیٖرَس منٛز چھِ صرف اَکھ سُہ ٹرٛنٛز اَکھ آمُت، سُہ ایک فیشن بن گیا ہمارے کشمیر میں۔ ڈاکٹر کا بیٹا ڈاکٹر بنے، انجینئر کا بیٹا انجینئر بنے، ٹیچر کا بیٹا ٹیچر۔ آج تک کسی نے کہا کسان کا بیٹا کسان بنے۔ اَمے کِنۍ اَکھ سُہ کنسپٹ کوٚر مےٚ، نہ، أسۍ دِمو ایٚگریکلچر، پَکناوو أسۍ برونٛہہ، ایٚگریکلچرَس سۭتۍ کوٚر مےٚ تَوَے یہِ ایٚکٹِوِٹی۔ ٹھیٖک، یُتھُے تۄہہِ سٹارٹ کوٚروٕ کہِ کوٗتاہ پونٛسہٕ کوٚروٕ تۄہہِ گۄڈٕ اِنویسٹ سٹارٹس؟ مےٚ چھُ کوٚرمُت۔ تۄہہِ کوٗتاہ اوسوٕ پونٛسہٕ پانَس سۭتۍ، تۄہہِ کوٚروٕ سُہ اِنویسٹ؟ کِہیٖنۍ نہٕ، لو کاسٹَس پٮ۪ٹھ کوٚر مےٚ سٹارٹ سر۔ کینٛہہ آیڈیا؟ کِہیٖنۍ نہٕ، لو کاسٹَس پٮ۪ٹھ۔ ڈِپارٹمٮ۪نٛٹ ایٚگریکلچرَن کٔر مےٚ تَمہِ وِزِ معاونت، تِمو دِژ مےٚ 23 ٹرٛے، تِمو کوٚر مےٚ سپورٹ سُہ، تھوڑا بہت سپورٹ۔ مےٚ کوٚر پَنُن تہِ واریاہ، مان ژٕ، سِکَنڈل کرنہٕ سۭتۍ، مگر چھِ وَنان، کچھ کھانے کے لیے کچھ کھونا بھی پڑتا ہے۔ بِلکُل۔ یہِ چھُنہٕ اِنسان، اگر اَکھ زٔمیٖندار أسۍ نِمو، یہِ چھُ اَکھ باغ اَکھ بَناوان۔ بِلکُل۔ پَتہٕ چھُ عام چھُ اَسہِ وٕنکیٚنَس یہِ غلط اَکھ سونٛچ آسان، أسۍ گٔژھۍ گۄڈَے کَرور پٔتۍ بَنٕنۍ۔ بِلکُل۔ گۄڈٕ چھُ آسان اِنسانَس سٹیپ باے سٹیپ پَکُن۔ ییٚمہِ وِزِ بہٕ آس اَتھ فیٖلڈَس منٛز، 23 ٹرٛے دِژ مےٚ ڈِپارٹمٮ۪نٛٹَن، مےٚ بَنوو پَنُن 100، وٕنکیٚس چھُس بہٕ ریڈی میڈ کَمپوسٹ، وٕنکیٚس چھِ 500 ٹرٛے۔ اگر بہٕ وٕنکیٚنَس اَکھ فِگر وَنہٕ، مےٚ چھُ بوٗزمُت کہِ رۄپیہِ لَچھ پٮ۪ٹھ کوٚروٕ تۄہہِ سٹارٹ۔ کینٛہہ آیڈیا وٕنکیٚنَس کۭتِس آسہِ تۄہہِ ایسیٹ پَنُن، یُس تۄہہِ پَنُن یہِ فارم چھِ، تَتھ منٛز کۭتِس آسہِ کینٛہہ ایسیٹ؟ کینٛہہ فِگر تۄہہِ، کیٛازِکہِ سٲنۍ یِم نوجوان یا سٲنۍ یِم بَچہِ وٕنکیٚنَس، یِم وٕنکیٚنَس روزگار خٲطرٕ چھِ دربٕدر بھٹکان، تِم آسَن بوزان، تِمَن لَگہِ اَکھ آیڈیا کہِ کتنی اچھی چیٖز ہے انٹیگریٹڈ فارمنگ یا ؤرٹِکل فارمنگ۔ کفایت صٲب، تۄہہِ کوٚروٕ سوال اور لَچھِ سۭتۍ کوٚروٕ تۄہہِ سٹارٹ۔ مےٚ چھُ باسان لَچھِ سۭتۍ کوٚر نہٕ مےٚ سٹارٹ کینٛہہ۔ مےٚ چھُ باسان مےٚ کوٚر یِہوٚے 30-40 ساسو سۭتۍ چھُ مےٚ یہِ سٹارٹ کوٚرمُت۔ شُکُر خۄدایَس کُن، وٕنکیٚس آسہِ مےٚ یُس سامان اِکوِپمٮ۪نٛٹٕے آسان مےٚ نِش لگ بگ 5-6 لَچھ رۄپیہِ آسان اِکوِپمٮ۪نٛٹٕے مےٚ نِش۔ اور آپ کی فیملی کیسی چل رہی ہے؟ تہٕ اَسہِ چھِ واریاہ شُکُر گُزار یُس سون فیملی چھِ، أسۍ چھِ وٕنکیٚنَس اَصٕل پٲٹھۍ پَنُن۔ بیٚیہِ چھِ باقین تہِ، اَسہِ نِش چھِ باقٕے یِوان کٲم کرنہِ، تِمن تہِ چھِ أسۍ روزگار دِوان۔ اچھا، تُہۍ ؤنِو مےٚ، یُس یہِ مشروٗم کلٹِویشن چھِ، أسۍ کرو نہٕ یِمن ترٛٮ۪ن چیٖزن ہُنٛد ڈِسکس کینٛہہ کہِ بٲرڈس چھِ تَتھ منٛز یا شیٖپ چھِ یا ؤرٹِکل چھِ۔ بہٕ کرٕ اکھ لۄکُٹ چیٖز یہِ سٹارٹ، مشروٗم کلٹِویشن، یُس تُہۍ ٹرٛیز چھِو وَنان، کیٛاہ گرِ ہٮ۪کوا أسۍ یِم ٹرٛیز تھٲیِتھ؟ اگر أکِس لۄکچہِ لیولہِ پٮ۪ٹھ أسۍ سٹارٹ کرو، ہم گھر میں ہی سٹارٹ کر سکتے ہیں۔ وٕچھِو کِفایت صٲب، یُس تۄہہِ سوال کوٚروٕ، سٲنِس کشمیٖرَس منٛز اَسہِ چھُ آسان مکان کم سے کم 10-15 کمرٕ چھِ آسان۔ بِلکُل۔ اکھ کمرٕ، زٕ کمرٕ چھِ اَسہِ بیکار آسان۔ بِلکُل۔ اَصٕل پٲٹھۍ ہٮ۪کو أسۍ اکھ روٗم، اَتھ چھُ وٕنکیٚس اَسہِ ٹرٛے چھَنہٕ کہِ أسۍ چھِ وٕنکیٚس لو کاسٹ ٹیکنالجی اپناوان۔ بِلکُل۔ مشروٗمَس منٛز۔ ٹرٛے یوٗز چھُنہٕ، یُس أسۍ کمپوسٹ ٲسۍ بَران ٹرٛے منٛز، تَتھ جایہِ ٲسۍ لگان، یُس ٹرٛے اَسہِ ٲس یِوان 600 یا 700، تَتھ جایہِ چھُ اَسہِ 5 رۄپیہِ خرٕچ گژھان۔ بِلکُل۔ لو کاسٹ ٹیکنالجی چھِ أسۍ، بِلکُل، اپناوان وٕنکیٚس۔ اَتھ منٛز چھِ معاونت وٕنکیٚس کران ڈپارٹمنٹ ایگریکلچر، یِم چھِ اکھ یوٗنِٹ دِوان، 100 بیگُک سُہ آسان، تَتھ منٛز 15,000 رۄپیہِ سبسڈی دِوان۔ اَصٕل پٲٹھۍ ہٮ۪کو أکِس روٗمَس منٛز أسۍ کم سے کم 10 باے 10 روٗمَس منٛز 100 بیگ لگٲیِتھ۔ لو کاسٹ 15 پٮ۪ٹھ 20 ساسو سۭتۍ ہٮ۪کو أسۍ پَنُن یوٗنِٹ کھُلٲیِتھ۔ تۄہہِ چھُو کانٛہہ فِگر أکِس ٹرٛے پٮ۪ٹھ کوٗتاہ خرچہٕ چھُ یِوان اَسہِ گۄڈٕ؟ کۭتِس گژھِ اَسہِ اکھ ٹرٛے مشروٗمٕچ تیار؟ اگر أسۍ، یُس تۄہہِ سوال کوٚروٕ، یہِ چھُ أسۍ کوانٹِٹی منٛز آسان، کم سے کم بہٕ دِمہٕ ژھوٚٹِس منٛز تۄہہِ اَتھ جواب۔ اگر أسۍ 2 رۄپیہِ کَرو خرٕچ، اورٕ چھِ اَسہِ 5 رۄپیہِ یِوان، مگر گوٚو 3 رۄپیہِ چھِ، آ۔ 3 رۄپیہِ چھِ اَتھ منٛز۔ مگر محنت چھِ کَرٕنۍ، ہُہ چھُنہٕ بِہِتھ یا پَتہٕ وَنو أسۍ، بِلکُل، پانَے گوٚژھ، مگر، بِلکُل، یی محنت کَرو، تیٚلہِ چھُ یہِ کامیاب۔ اچھا، اَمہِ پَتہٕ چھِ بیٛاکھ کَتھ، تۄہہِ کوٚروٕ، ووٚنوٕ کہِ مےٚ اوٚن اَکھ نوٚو کنسیپٹ اَکھ ایگریکلچرَس منٛز، سُہ گوٚو ؤرٹِکَل ایگریکلچر۔ یہِ ؤنِو تھوڑا کٲشِر پٲٹھی اَسہِ کیٛاہ چھِ یہِ ؤرٹِکَل فارمِنٛگ یُس مےٚ اوٚتامَتھ یہِ کوٚر، اَسہِ چھُ کشمیٖرَس منٛز چاہے سلیب چھُ یا پَٹٕر یَتھ چھِ أسۍ وَنان، یا پارکہِ منٛز یا دیوار چھُ اَسہِ، سُہ چھُ بیکار آسان، اَتھ منٛز أنۍ مےٚ پلاسٹِک ٹرٛے یا پلاسٹِک سُہ پالتھیٖن بیگ یا پلاسٹِک، اَصٕل پٲٹھۍ لٲج مےٚ اَتھ منٛز سبزی لٲج، یا سلیپَس پٮ۪ٹھ یُس مےٚ اوٚتامَتھ أسۍ چھِ وَنان کِہیٖنۍ ہیٚکہِ نہٕ یِتھ اَتھ منٛز، مےٚ چھُ وٕنکیٚس ٹنٛگہٕ کُل یا ڈوٗنۍ کُل تہِ چھُ، سُہ چھُ اَصٕل پٲٹھۍ فرٛوٗٹ دِوان، یہِ روٗد واریاہ اَصٕل۔ خاص کر چھُس بہٕ وَنان یِمَن نِش نہٕ زٔمیٖن چھُ یا سرینگر چھُ اَسہِ، تِم ہٮ۪کَن اَصٕل پٲٹھۍ پَنٕنۍ سبزی اَتھ منٛز کٔڑِتھ۔ اچھا، لوٗکَن ہُنٛد کیٛاہ رویہ روٗد تَمہِ پَتہٕ تۄہہِ کُن؟ کیسے وہ آپ کو دیکھنے لگے اس کے بعد جب آپ نے یہ چیزیں سٹارٹ کی اپنے ٹنگمرگ لوکل ایریا میں؟ لوکلی، بہٕ وَنہٕ لوکلی، میون لوکلی یُس تہِ مےٚ نِش چھُ یِوان یا میٲنۍ پروگرام چھِ واریاہ کرٛشی درشنَس منٛز یا کُنہِ تہِ ٹی وی پروگرام، یِم ایگریکلچر ایلایڈ پروگرام یا میون، بہٕ چھُس کِسان میلَن منٛز تہِ کران شرکت، یِم تہِ مےٚ یہِ چھِ وٕچھان، لگ بگ لگ بگ چھِ تِم پنٛنِس گَرَس منٛز یہِ برابر مےٚ کاپی کران، تِم چھِ گَرَس منٛز سٹارٹ کران۔ یَس سَر۔ اچھا، تُہۍ ؤنِو گوہر صٲب کہِ مےٚ چھُ بوٗزمُت تۄہہِ چھُو واریاہ زیادٕ ایوارڈز نِمٕتۍ سٹیٹ لیولہِ پٮ۪ٹھ تہِ۔ سٹیٹ لیولہِ پٮ۪ٹھ کٔژ ایوارڈ چھِو تۄہہِ نِمٕتۍ اگر؟ آز تام نی مےٚ پنٛنِس سٹیٹَس منٛز، کشمیٖرَس منٛز نی مےٚ پانٛژھ ایوارڈ وٕنیُک تام، ڈسٹرک ایوارڈ اوس یا باقٕے ایوارڈ ٲسۍ لۄکٕٹۍ تحصیٖلَس پٮ۪ٹھ یا پنٛنِس سب ڈِوِجَنَس پٮ۪ٹھ میلے مےٚ ایوارڈ، یا ڈایریکشَنَس منٛز میلے مےٚ ایوارڈ۔ کم سے کم چھِ مےٚ پانٛژھ نِمٕتۍ یا سرٹِفکیٹ تِم چھِ واریاہ مےٚ نِمژٕ۔ تہٕ آز یُس مےٚ ایوارڈ میلیو، یہِ میلیو مےٚ نیو دہلی منٛز، نیشنل ایوارڈ میلیو مےٚ۔ اَتھی چیٖزَس خٲطرٕ؟ یہِ میلیو مےٚ أتھۍ چیٖزَس، یہِ مےٚ یہِ ییٖژاہ کارکردگی۔ اس چیز کے لیے ہماری ساری کشمیر کراؤن کی جو ٹیم ہے اور میں پورے لوگوں کی طرف سے آپ کو مبارکباد پیش کرتا ہوں۔ آپ ایسے ہی ہمارا نام روشن کرتے رہیں ہمارے کشمیر کا اور خاص طور پر ہمارے ایگریکلچر کا۔ آخر پر میں آپ کی میسج جاننا چاہوں گا ہمارے یوتھ کے لیے، جو لوگ خاص طور پر ابھی روزگار کے لیے جو ہیں در بدر گھوم رہے ہیں، ان کے لیے کیا میسج رہے گی آپ کی؟ سر، میری یہی میسج ہے خاص کر یوتھ کے لیے، ان ایمپلائمنٹ یوتھ کے لیے جو نوکریوں کے پیچھے ہے، don't waste of time، اپنا ٹائم ضائع مت کرو۔ جی۔ تو وہ ایگریکلچر میں آ سکتے ہیں۔ ایگریکلچر اور کوئی، ہماری کشمیر میں بہت ساری فیلڈ ہے۔ جی۔ ایگریکلچر نہیں، بہت فیلڈ ہے سر۔ Don't waste of time۔ بہت بہت شکریہ۔ تو ناظرین، میرے ساتھ تھے آج گوہر، جو کہ نیشنل ایوارڈ ونر ہیں ایگریکلچر میں، اور بہت آئے دنوں ہم بہت چیزیں دیکھتے رہتے ہیں کہ ہمارے بہت سارے لوگ ہیں جنہوں نے ڈانسنگ میں، سنگنگ میں، بزنس میں یا باقی جگہوں پہ ایوارڈز لیے ہیں، لیکن آج شاید پہلی بار کشمیر کراؤن پہ اور شاید پہلی بار آپ کے سامنے میں لا رہا ہوں نیشنل ایوارڈ ونر، اور وہ بھی میں جسے کہوں گا کہ ہمارے کسان یا زمیندار ونو، جن نے نیشنل ایوارڈ لیا ہے۔ تو امید ہے کہ آپ کو ان سے کچھ انسپریشن ملے گی کہ آپ بھی، اگر آپ کے پاس لینڈ ہے، بہت ساری زمین ہے ہمارے کشمیر میں لوگوں کے پاس جو ان کو ہم یوز نہیں کر سکتے ہیں، آپ لوگ بھی ان سے، گوہر سے مل سکتے ہیں، ان کے کانٹیکٹس ہمارے پاس ہیں، آپ ان سے مل کر ان سے جان سکتے ہیں کہ کیسے انٹیگریٹڈ فارمنگ یا ورٹیکل فارمنگ جو ہے شروع کی جائے۔ امید ہے کہ آپ کو آج کا شمارہ جو ہے پسند آئے گا۔ ایسے ہی ہمارے پروگرام کو پسند کریں، لائک کریں، کمنٹ کریں اور ضرور ہمیں بتائیں کہ ہمیں کیا تبدیلی لانی ہوگی ہمارے اس پروگرام میں۔ دیجیے اپنے ہوسٹ اور دوست کفایت آفتاب کے ساتھ، کیمرہ مین عابد خان کے ساتھ پوری کشمیر کراؤن کی ٹیم کو اجازت۔ آپ کا اور ہم سب کا اللہ نگہبان۔ Crest Care Diagnostic and Multi Speciality Centre, Nowgam bypass چوک، سرینگر۔ وادی کشمیر کا پہلا ڈائگنوسٹک سینٹر، جہاں پر RT-PCR کے تحت کووڈ-19 ٹیسٹنگ رعایت قیمتوں میں دستیاب ہے۔ Crest Care Diagnostic and Multi Speciality Centre ICMR NABL کی جانب سے منظور شدہ اور ISO certified diagnostic centre ہے۔ اب آپ کے شہر سرینگر میں جدید مشینری سے لیس میڈیکل لیبارٹری، جہاں ہر قسم کے ٹیسٹس کی سہولیات موجود ہیں۔ ہم اپنے ادارے میں موجودہ شدہ جدید مشینز، قابل ڈاکٹرز اور بہترین لیبارٹری ٹیکنیشنز کی پیشہ ورانہ صلاحیتوں کی بدولت آپ کی بیماری کی مستند اور صحیح تشخیص کر کے علاج کے لیے مکمل رپورٹ تیار کرتے ہیں۔ ہمارے یہاں وادی کشمیر کے لیے ہوم کلیکشن کی سہولیات بھی میسر ہیں۔ مزید معلومات کے لیے رابطہ کریں 7006784414، 9906818330، 9419006197۔ یاد رکھیے اور تشریف لے آئیے، Crest Care Diagnostic and Multi Speciality Centre, Nowgam بائی پاس چوک، سرینگر۔